ملال ژوٚل نا تِمن کورٮ۪ن میانہِ نبی، ملال ژوٚل نا تِمن ماجن میانہِ نبی، ملال ژوٚل نا تِمن جانورن میانہِ نبی، ملال ژوٚل نا تِمن مکھٮ۪ن مالٮ۪ن، یِمن مالٮ۪ن کھکھڑ ٲسۍ دِوان، ملال ژوٚل نا تِمن ماجن، مولوٗد مناون والیو، یجبیار کیو روزن والیو، مولوٗد تہِ منٲوزِ، مگر مول موج تھٲوزٮ۪ن رٲچھ، مولوٗد تہِ منٲوزِ پایہِ بٔڑِس نبیَس، ماجہِ ٲسۍ سلام کران، مولوٗد تہِ منٲوزِ، مٲلِس ٲسۍ دوا انان، کعبس تہِ گٔژھزِ، ماجہِ ٲسۍ رٲضۍ کران، مولوٗد تہِ مناو، میٖلاد تہِ مناو، ڈیکوریشن کر، جنڈٕ کھار، پرواے نہٕ کانٛہہ، مگر ییٚتہِ نہٕ گرِ غریٖب موج آسی ناراض۔ یہِ نہ مول آسی دوٗر ترٛوومُت، یہِ نہ مٲلِس آسی دکہٕ دیُتمُت، اکوے مولوٗد پرُن نا کینٛہہ۔ اگر ساسہٕ بٔدۍ مولوٗد پرکھ، کینٛہہ نہ تُلی رحمت چہِ چشمہٕ رسوٗلِ خۄداے تس کُن، ییٚمِس مول موج آسہِ ناراض۔